ماہِ مبارک خٲطرٕ ٲسۍ دعا منٛگان رسول اللہ صلی اللہ علیہ وسلم، "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔" انتظار اوس آسان ماہِ مبارکُک۔ عارفینو چھُ لیوٚکھمُت کہِ اولیاء کرامن یِتھ کٲٹھۍ انتظار چھُ روزان ماہِ مبارکُک، تِکیٛازِ تِم چھِنہ تِم انوارات، برکات وٕچھان، یِتھ کٲٹھۍ صاحب صٲبن انتظار اوس روزان۔ أسۍ چھِ عوام، أسۍ چھِ دَپان، وۄنۍ اگر پَتھٕے پَہَن گژھِ ہے بیٚیہِ رٮ۪تَس کھنٛڈَس، تاکہِ اگستَس منٛز یِہَن تہٕ دۄہ آسن لۄکٹیمٕتۍ۔ ہمارا تو معاملہ نہیں ہے۔ اَمہِ کھۄتہٕ زیادٕ انتظار چھُ روزان ارواحن۔ کٕمَن؟ برزخس منٛز۔ کیٛازِ؟ ییٚمِس پَرُس نمبر آو مغفرتُک، سُہ گوٚو اَپور لٔنٛگِتھ۔ ییٚمِس وۄنۍ یِنَے چھُ، تٔمِس چھُ انتظار۔ بیٚیہِ چھُ پرٛٮ۪تھ دۄہ افطار وِزِ اللہ تعالیٰ مغفرت کران۔ یِم عذابس منٛز گرفتار آسان، تِمن چھُ کڑان عذابہٕ منٛز۔ یہِ ترِ نہٕ اَسہِ ییٚتہِ دُنیاہس منٛز فِکرِ کینٛہہ تہِ۔ یِتھَے کٲٹھۍ جہنمٕکۍ دروازٕ یِوان بنٛد کرنہٕ، کٔرِو بنٛدٕے آز۔ لۄکٕٹ کتھ ما، جنتٕکۍ دروازٕ ترٛٲیِکھ یَلہٕ، رحمت چھِ گژھان نٲزِل، اللہ اکبر۔ بیٚیہِ چھُ اعمالن ہُنٛد ثواب بڑاوان اللہ تعالیٰ۔ کوتاہ؟ دۄگنہٕ ترٛۄگنہٕ نہٕ کینٛہہ۔ فرمووُکھ، نفلس چھِ مٔزوٗرۍ میلان فرضٕچ۔ کَمِچ؟ یہِ تہِ ترِ نہٕ اَسہِ فِکرِ کِہیٖنۍ، نفلس میلہِ مٔزوٗرۍ فرضٕچ۔ ساسہٕ ؤری نفل ہٮ۪کن أکِس فرضس مقابل کٔرِتھ یوٗت۔ اور فرضس کوتاہ میلان؟ 70 گُنہٕ زیادٕ۔ کوٗتاہ؟ یہِ چھُنہٕ صرف نمازنٕے یوت کینٛہہ، پرٛٮ۪تھ کُنہِ عملہِ۔ عام حالتن منٛز اگر اکھ درود شریف پرِ، حدیث پاکس منٛز چھُ 10 رحمتہٕ گژھنس نٲزِل، 10 گۄناہ گژھنس معاف، 10 درجہٕ گژھنس بُلند، 10 نیکی نامہ اعمالس۔ اگر آز شام پٮ۪ٹھ أسۍ درود شریف پرو اکھ، کٔژ؟ صلی اللہ علیہ وسلم، یُتُے۔ 700 نیکی یِنس لیکھنہٕ اَمے ساتہٕ نامہ اعمالس۔ 700 گۄناہ گژھنس معاف، 700 رحمتہٕ گژھنس نٲزِل، 700 درجہٕ گژھنس۔ اس لیے فرموو، یہِ چھُ پروردگارن تھوٚومُت میٲنِس اُمتس سیٖزنُک رٮ۪تھ۔ مکہ شریفس منٛز، مدینہ پاکس منٛز کیٛاہ سیٖزن چھُ آسان؟ حج کِس موقعس پٮ۪ٹھ۔ یعنی پبلک چھُ آسان گُتُل، 24 گٲنٛٹن دُکان روزان یَلہٕ۔ کٔژَن گٲنٛٹن؟ اَدٕ تیٚلہِ کِتھ کٔنۍ بیٚہن تِم 24 گٲنٛٹن دُکانس منٛز؟ تِم چھِ کران کٲم، تِم چھِ تھاوان تَمہِ ساتہٕ مُلٲزِم واریاہ، ہنگٲمی مُلٲزِم حظ۔ دُکان 24 گٲنٛٹن یَلہٕ روزان اور 8-8 گٲنٛٹہِ پتہٕ چھِ پتہٕ تِمن ڈیوٹی بدلان۔ عجیٖب معاملہٕ چھُ، أکِس گاڑِ چھِ آسان ترٛےٚ ڈرایور، کٔژ؟ بلکہِ ژور۔ خبر کٲنٛسہِ ما کرِ کلہٕ دود ولہٕ دود، بٮ۪مار ما گژھِ۔ تِم کیٛاہ کران کٲم؟ 8 گٲنٛٹن چھُ اکھ چلاوان گٲڑۍ، سُہ چھُ پتہٕ آسان تٔتھی وُنہِ اَڈس منٛزٕے بِہِتھ۔ یورٕ چھُ واتان گۄڈٕ نفر، سُہ ییٚلہِ گاڑِ منٛز بیٚہہِ، اَدٕ چھُ أمِس اجازت، ژٕ ییٖزِ واپس۔ 24 گٲنٛٹن چھِ گٲڑۍ آسان کیٛاہ؟ سۄ ما تھکہِ؟ تٔمِس چھُ پیٹرولٕے یوت ترٛاوُن۔ 24 گٲنٛٹن کیٛازِ؟ آز چھُ سیٖزن۔ یہِ چھِ أسۍ تِمن 2 رٮ۪تن، 2.5 رٮ۪تن تیوٗت کماوان، یوٗت تِمن ؤریَس چھَنہٕ تِمن تیٖژ آمدنی آسان۔ یہِ چھُ سیٖزن آسان، گِلاس سیٖزن، ٲر سیٖزن، چھُنہٕ حظ؟ تھل کرنُک سیٖزن، دانہِ لوننُک سیٖزن، سیٖزن آسان، منڈی ہُنٛد سیٖزن۔ یِتھَے کٲٹھۍ چھُ اللہ تعالیٰ ہن تھوٚومُت یہِ یَتھ اُمتس خٲطرٕ کَمیُک سیٖزن؟ کماونُک سیٖزن، ٲخرت بناونُک سیٖزن۔ توے فرموو أکِس رِوایتس منٛز نبی کریم صلی اللہ علیہ وسلمو فرمووُکھ، رجب شہری و شعبان شہر اللہ و رمضان شہر امتی۔ رجب گوٚو میون رٮ۪تھ، توے کوٚرُکھ معراج۔ شعبان گوٚو رۄب سُنٛد رٮ۪تھ، توے آیہِ شبِ برات۔ فرمووُکھ، ماہِ رمضان چھُ کَمیُک رٮ۪تھ؟ اُمت، میانہِ اُمتُک رٮ۪تھ۔ اَمیُک معنی گوٚو، وۄنۍ ہٲیِو تُہۍ تہِ کیٛاہ چھُو کَرُن۔ گویا اُمتس دِژ ترغیب، تُہۍ ہٲیِو۔ بیٚیہِ فرمووُکھ، ہٲیِو پروردگارس پنٕنۍ نیکی یتھ رٮ۪تس منٛز۔ یعنی اَمیُک معنی گوٚو، ییٚلہِ انسان کرِ تہٕ تیٚلے ہاوِ۔ اور نبی کریم صلی اللہ علیہ وسلم ٲسۍ ماہِ مبارکس منٛز باقی معمولات، یعنی تتھ منٛز واریاہن حدس تام کران، یہِ ہسا یہِ کمی کران، مگر زیادٕ پہن ٲسۍ یتھ منٛز کران پتہٕ اضافہٕ۔ کتھ منٛز؟ اعمالن منٛز۔ یِہوٚے وجہ چھُ کہِ 10 دۄہن ٲسۍ اعتکاف تہِ کران رسول پاک صلی اللہ علیہ وسلم مستقل، ییٖتٮ۪ن ؤرین مدینہ طیبس منٛز ٲسۍ، 10 دۄہن، کُنہِ اکہِ ؤری کوٚرُکھ 20 دۄہن تہِ اعتکاف، مستقل عمل۔ اس لیے چھِ کوٗشش کرٕنۍ کہِ سون وقت گوٚژھ نہٕ ضایع گژھُن کینٛہہ۔ ماہِ رمضان یی بیٚیہِ، مگر أسۍ آسوا کِنہٕ نہٕ آسو؟ پرُس تہِ آو ماہِ رمضان، واریاہ لُکھ ٲسۍ، اللہ تعالیٰ بچٲیِن، أڑۍ ٲسۍ ڈُلۍ کھیو، أڑۍ ٲسۍ روزدر، گوٚو ماہِ رمضان۔ اس لیے فرموو نبی کریم صلی اللہ علیہ وسلم، أمِس ژور چیٖز اللہ تعالیٰ عطا کٔرۍ، تٔمِس کٔرٕن دۄن کائناتن ہٕنٛز دولت عطا۔ کیٛاہ؟ ذکر کرنے والی زبان، ذکر کرنے والی، شکر کرنے والا دل، مشقت برداشت کرنے والا بدن اور صالح بیوی۔ تو مشقت برداشت کرنے والا بدن کیٛاہ گوٚو؟ دُنیاہَس منٛز چھُ پرٛٮ۪تھ کانٛہہ مشقت برداشت کران، نٮ۪نٛدٕ کرن وول، ڈوٗنۍ چھانن وول، باجہِ ٹھلن وول، زمیٖندٲری کرن وول، دفترس منٛز گژھن وول، دُکاندٲری کرن وول، یہِ ہسا یِم سٲری چھِ مشقت برداشت کران، مگر یہِ مشقت چھنہٕ مُراد کینٛہہ۔ کیٛازِ؟ یہِ چھِ اموٗرِ فانیَن پٮ۪ٹھ یہِ مشقت۔ مثلاً أکۍ شخصن کٔر ؤریَس زمیٖندٲری، وۄنۍ دوٚپُس وۄنۍ، اچھا، یِہُس کیٛاہ حظ زیوٗنُتھ ژےٚ؟ دوٚپُن، الحمدللہ، اَلہٕ تہِ حظ درٛاے، وانٛگن تہِ حظ درٛاے، ٹماٹر تہِ حظ درٛاے، ہاکھ تہِ حظ درٛاو، گنٛڈٕ تہِ حظ درٛاے، بیٚیہِ درٛاے یہِ حظ یہِ باقٕے باقٕے سبزی۔ تَمہِ منٛز چھِ حظ کینٛہہ موٗجوٗد؟ دوٚپُن، نہ، سُہ مۄکلیو سورُے، سُہ مۄکلیو۔ اَمیُک معنی کیٛاہ گوٚو؟ ؤریَس کٔر محنت، ترٛیٚیہِ رٮ۪تۍ ٲس مۄکلیمٕژ۔ یہ ہے دنیا کی محنت۔ دنیا ہم سے بہت کچھ لیتا ہے، دیتا ہے بہت تھوڑا۔ چھُنا واریاہ کم دِوان۔ سال بھر کی محنت اور 2-3 مہینے کی سبزی، اور تو کچھ بھی نہیں۔ یا 6 رٮ۪تن ہٕنٛز نوکری چھُ اکھ شخص کران، تورٕ اوٚنُن تنخواہ تہٕ سُہ لوٚگ یٔڈ گرس۔ بچت کیٛاہ چھُ؟ کِہیٖنۍ نہٕ۔ کٔژ تام ٹٲنٛگۍ جی پی فنڈ، تِم تہِ دِنس تورٕ، دَپنس، رَٹھ حظ، مےٚ حظ مۄکلیو قٕصے۔ وۄنۍ تُلۍ زِ اَسہِ یہِ ہسا ییٚتہِ، مۄکلیو یہِ قٕصے اَسہِ سۭتۍ۔ تہٕ دُنیہُک حال چھُ یِہوٚے۔ بہت محنت کرنی پڑتی ہے اور نفع اس کا بہت تھوڑا ہے۔ آخرتُک معاملہٕ چھُ اَمیُک بالکل برعکس، اس کا الٹا۔ کیا؟ تھوڑی محنت اور ثواب بہت زیادہ۔ اب دیکھ لیا، آپ نے 1 گھنٹے اپنے کھیت میں کام کر لیا، اب فصل بن بھی سکتا ہے، نہیں بھی بن سکتا۔ 1 گھنٹے آپ نے تلاوت کر لی، یہ ضائع ہو جائے گی؟ اس لیے فرماتے ہیں، عبادت کی مشقت تھوڑی دیر کے لیے اور اس کا ثواب ہمیشہ کے لیے۔ تھوڑی دیر کی مشقت ہے، ثواب ہمیشہ کے لیے۔ گناہ کا مزہ تھوڑی دیر کے لیے اور اس کا عذاب اور سزا ہمیشہ کے لیے۔ اس لیے بندے مومن گژھِ آسُن کیا؟ جفاکش، محنت کرنے والا اعمال کے اوپر۔ تو منافقین، تِمن متعلق فرموو قرآن پاکن، گۄڈٕ چھِنہٕ تِم نماز پرنٕے، ییٚلہِ پرن تیٚلہِ پرن کیا؟ ہارے دل سے۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ اس لیے ایمان وول گژھِ بڑٕ تازگی سان وۄتھُن۔ ہاں، بدنی تھکاوٹ ہیٚکہِ ایمان وٲلِس ٲسِتھ، یہِ چھُنہٕ اتھ منٛز مُراد۔ امہِ باوجوٗد آو نماز پرُن۔ اس لیے اکھ روزو روزٕ انشاءاللہ، تراویح پرو برابر۔ دۄن چیٖزن منٛز کرو احتیاط، اکھ سحرس منٛز، بیٚیہِ افطارس منٛز۔ صبح صادق ییٚلہِ گوٚو، تَمہِ پتہٕ ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ۔ رِوایتن منٛز چھُ آمُت، بانگ پٔرِتھ کھیٚیِو، مگر گۄڈٕنِچ بانگ۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ گۄڈٕنِچ بانگ پران، فرمووُکھ، کھیٚیِو، رُکِو نہٕ کینٛہہ۔ دوٚیِم بانگ ٲسۍ پران حضرت عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ، تہٕ اَمہِ پتہٕ ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ۔ صبح صادقٕچ پابندی لگٲو پانے پروردگارن، فرمووُن، اوٚتام ہیٚکِو کھٮ۪تھ، اَمہِ پتہٕ نہٕ کِہیٖنۍ۔ اس لیے بڑٕ کوٗشِش کرو۔ افطار کرو نہٕ قبل از وقت کینٛہہ، ہاں، جلدی کرو۔ جلدی گوٚو آفتاب لوٗس، وۄنۍ کرو افطار۔ یہودی ٲسۍ ژیٖرۍ کران، مگر وُنہِ آسن 5 منٹ آفتاب لوسنس۔ اگر تمہِ ساتہٕ کانٛہہ افطار کرِ، أمۍ کوٚر قبل از وقت۔ اور قرآن پاکن فرمووُن کہِ ثم اتموا الصیام الی اللیل، پنُن روزٕ کٔرِو مُکمل راتھ یِنس تام۔ کوٚتام؟ اور اگر وُنہِ 5 منٹ آسن، آفتاب آسہِ وُنہِ ٲخرس لوسنَے، اَمیُک معنی گوٚو راتھ آیہِ نہٕ وُنہِ کینٛہہ۔ ترٛیٚیِم چیٖز گوٚو تراویح۔ تراویح پرو بڑٕ شوق و ذوق سان۔ یہِ نہٕ کینٛہہ، ہے وۄنۍ چھِ تراویح پرٕنۍ، ہے وۄنۍ تھٔکۍمٕتۍ چھِ، وۄنۍ اگر کمٕے پہن آسہِ ہے، نہ، مُکمل تراویح عبادتُک رٮ۪تھ۔ مکہ شریفس منٛز، مدینہ طیبہس منٛز گۄڈٕنِکٮ۪ن 20 دۄہن چھِ 29 رکٲژ پران تِم۔ کٔژ؟ ٲخری 10 دۄہن چھِ 39 رکٲژ پران۔ کٔژ؟ آ، بالکل 100 فیٖصدی۔ 39 رکٲژ کِتھ کٔنۍ تِم پران؟ گۄڈٕ پران کھۄفتن چھِ ژور رکٲژ، پتہٕ پران سۄنت زٕ رکٲژ، پتہٕ چھِ پران تراویح 20 رکٲژ۔ کٔژ؟ تَمہِ پتہٕ دِوان چھُٹی، جاؤ، کیا کرنا ہے؟ ہاں؟ گٔژھِو سا، کیٛاہ حظ آسہِ کرُن وۄنۍ؟ کٔرِو سا تُہۍ تازٕ وضوٗ، ناشتہ وغیرہ، ییٚمِس کینٛہہ کرُن آسہِ، تھکاوٹ ہا۔ اَمہِ پتہٕ چھِ گژھان بیٛاکھ جماعت کھڑا، رات کے 1 بجے، کتنے؟ حسب موسم اس میں آگے پیچھے بھی ہوتا ہے، 1 بجے پھر جماعت کھڑی ہو جاتی ہے۔ تَتھ منٛز چھِ 10 رکٲژ تِم پران۔ کٔژ؟ 10 رکٲژ پران، مگر قرات کران بڑٕ آہستہٕ، رکوع سجدٕ کران واریاہ زیٖٹھ، زیوٗٹھ رکوع، زیٖٹھ سجدٕ کران۔ اور پتہٕ مۄکلایکھ یِم 10 رکٲژ پٔرِتھ، پتہٕ پران وِترٕچ ترٛےٚ۔ کٔژ؟ دۄیو سلامو سۭتۍ، مگر پران ترٛےٚ برابر۔ اَمہِ پتہٕ ییٚلہِ سلام مۄکلٲوُکھ پھِرِتھ، اچھا، وِترس منٛز چھِ پتہٕ دُعا تہِ کران زیوٗٹھ۔ تَتھ سۭتۍ تہِ چھِ واریاہ کال لاگان۔ برابر چھُ وقت آسان سحرُک ووتمُت۔ کمیُک؟ وِتر مۄکلٲوُکھ پٔرِتھ، جاؤ سحری کھا لو۔ گوٚو پٔزۍ پٲٹھۍ کیٛاہ؟ تراویح پرٕنۍ تہٕ احیاء اللیل گوٚو رات رٲژ زِندٕ تھاوٕنۍ۔ چلو، تیوٗت نہٕ ہٮ۪کو أسۍ کٔرِتھ کِہیٖنۍ تہِ، مگر کم از کم تراویح تہِ پرو برابر، نفلن ہٕنٛز کرو پابندی، اور سحرس وۄتھو تھوڑا سا سُلے پہنتھ تہٕ 8-10 رکٲژ تہجد تہِ نِمو پٔرِتھ۔ بیٚیہِ کرو بیٛاکھ چیٖز، اکھ قرآن پاک ختم کرنٕچ کوٗشِش۔ کوتاہ؟ اکھ قرآن پاک کرو ختم ماہِ مُبارکس منٛز، تہٕ اکھ قرآن پاک مۄکلاوو، 70 قرآن پاکن ہُنٛد میلہِ ثواب۔ اتھ منٛز کرو نہٕ کوتاہی کینٛہہ۔ گرس منٛز چھِ ماجہِ بیٚنہِ، تِمن تہِ چھُ وَنُن، تِم تہِ پرن تراویح۔ تِمن تہِ چھِ تراویح پرٕنۍ، تِمن چھَنہٕ تراویح معاف کینٛہہ۔ امیُک مزاج بناوو گرن منٛز انشاءاللہ المستعان۔ بیٚیہِ کرو ہمت کہِ کانٛہہ دۄہ گوٚژھ نہٕ پھُٹُن کینٛہہ۔ یِہوٚے کرو نیت کہِ مشقت پیٚیہِ تُلٕنۍ، پتہٕ کتہِ یِمو دُبارٕ دُنیاہس؟ پرسُک ماہِ رمضان درٛاو، مشقت کتہِ چھِ؟ کُنے نہٕ۔ بلکہِ دۄہس چھُ انسان روزدار آسان، افطار کرنٕچ چھِ تٲڑ آسان تہٕ ترٛیش تہِ چھِ مۄکلیمٕژ تہٕ بۄچھِ تہِ چھِ مۄکلیمٕژ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ دعا پران، ییٚلہِ تِم افطار کرِہن۔ سُہ دعا چھُ سارنٕے یاد، اللهم لك صمت وبك آمنت وعليك توكلت وعلى رزقك أفطرت۔ مگر افطار کرنہٕ پتہٕ ٲسۍ بیٛاکھ دعا پران، سُہ چھُ عجیٖب دعا، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله تعالى۔ امیُک معنی کیٛاہ گوٚو؟ ذهب الظمأ، ترٛیش پھُٹ، ترٛیش ژٔج، ترٛیش گٔے ختم، ذهب الظمأ، وابتلت العروق، رگن پھیوٗر شہجار، رگن پھیوٗر شہجار پھیوٗر رگن۔ وثبت الأجر إن شاء الله، إن شاء الله ثواب تہِ میوٗل۔ اَتہِ چھِ أتی پرٛژھان، یہِ رگن کیٛاہ پھیوٗر شہجار؟ اور ترٛیش تہِ ژٔج، مۄکلیو قصہٕ۔ گوٚو اَمیُک معنی گوٚو ترٛیش چٮ۪نچی یوت چھِ تٲر، تھکاوٹ چھِ سٲرٕے دوٗر گژھان۔ بیٚیہِ چھُ اِنسان پَنُن پان تھکاوان دُنیٲیی اموٗرن پٮ۪ٹھ۔ کرکٹ وٲلِس کوتاہ کھاکھ گژھان پروردگارا، ییٚلہِ بالہِ چھُ آسان پتہٕ لاران۔ دُلگٔنۍ کۭتیاہ چھِس لگان۔ فُٹ بال وٲلِس کوتاہ قہر گژھان بِچٲرِس۔ اوہ، اوہ، ہُتہِ زنٛگو منٛز دِوان بال کٔڑِتھ، ہورٕ کڑان، یورٕ کڑان۔ تھکان کوتاہ چھُ۔ ہاے ہاے، رفتار چھُنہٕ روزان کِہیٖنۍ۔ دوستو، حٲصِل کیٛاہ چھُس؟ شامَس بغٲر اورُن تہِ کِہیٖنۍ نہٕ۔ یِم گٔے اموٗرِ فانی، چھا؟ لہو لعب۔ ییٖتِس کالس کھڑا روزِ نہٕ، یہِ ہسا یہِ کتھ منٛز؟ تراویح منٛز۔ اور دوستو، انشاءاللہ المستعان، پگاہ تھٲیس اللہ تعالیٰ عرشہِ کِس سایس پٮ۪ٹھ۔ روزدرن یی آلو کرنہٕ خصوٗصی سان۔ ملکن یی وننہٕ، ہے ملکو، روزدرن چانٲیِو گۄڈٕنیتھ آبِ کوثر۔ کیٛاہ؟ تِمن چاناوِ گۄڈٕ آبِ کوثر۔ پروردگارا، کیٛازِ؟ امہِ موٗجوٗب یِمن، بہٕ چھُس نہٕ یژھان زیادس کالس گٔژھۍ نہٕ یِم ترٛیش وریش کرٕنۍ کینٛہہ۔ یِمن یہِ جنگ ترٛیش۔ اور حدیث پاکس منٛز کیٛاہ چھُ؟ ییٚمۍ اَکہِ لٹہِ ترٛیش چیٚیہِ، لا یظمأ بعدہ ابدا، ابداً ابدا ترٛیش لگٮ۪س نہٕ زانٛہہ۔ دُلۍ کھٮ۪وان آسہِ زٮ۪و درٛامٕژ نٮ۪بر۔ کیٛاہ آسہِ درٛامٕژ؟ اہن حظ۔ ہوٗنۍ سٕنٛدۍ پٲٹھۍ آسہِ زٮ۪و درٛامٕژ نٮ۪بر، تِم آسن دپان، اَسہِ کیٛاہ کٔرۍتو؟ اَسہِ دیٖتو ترٛیش، اَسہِ دیٖتو۔ تِمن دپن، تۄہہِ چھو چٔمٕژ ترٛیش، تۄہہِ چھو؟ تۄہہِ ہوٹلس منٛز تہِ ٲسِو ترٛیش چٮ۪وان، تۄہہِ چاے تہِ ٲسِو چٮ۪وان، جاؤ۔ تۄہہِ یِیِو نہٕ دِنہٕ کِہیٖنۍ۔ تَتہِ کوتاہ پَشتایہِ اِنسان، ہاے افسوس کی بات۔ تَوَے ٲسۍ کٲشِرۍ وَنان، دَپان ٲسۍ، روزدَرَس ٹھُلہٕ موٚنٛڈ۔ کیٛاہ؟ روزدَرَس؟ اَمیُک معنی گوٚو، اَمہِ خٲطرٕ چھُ تیار تھوٚمُت اللہ تعالیٰ ہَن۔ حدیث پاکس منٛز چھُ، جنتی ییٚلہِ جنتس اژان، گۄڈٕ دِنس ژوٚٹ بنٲوِتھ۔ کیٛاہ؟ مگر آٹِچ ژوٚٹ نہٕ کینٛہہ۔ سۄ کَمِچ ژوٚٹ آسہِ؟ زٔمیٖنَس منٛز چھُ اللہ تعالیٰ ہَن جوہر اکھ تھوٚمُت۔ تَمے سۭتۍ چھُ یہِ ہسا یہِ الگ الگ قٕسمٕکۍ پھل نیران، چھِنہ نیران؟ تَمے منٛز چھُ رس کھسان، سُہ چاشنی چھِ یِوان، کیٛاہ کیٛاہ چھُ گژھان۔ زٔمیٖنُک جوہر کوتاہ میوٗٹھ آسہِ، سُے جوہر کَڑِ اللہ تبارک تعالیٰ الگ۔ سیٚکھ تہٕ کَنہِ نہٕ، سُہ تَگہِ کَڑُن تٔمِس۔ پرٛانہِ زمانہٕ وَنان ہا کٲنٛسہِ، ہے، یَتھ چھُے پیٹرول أنٛدرٕ کَنۍ، سُہ مانہِ ہے؟ ہے، کیٛاہ چھُکھ وَنان؟ پَتہٕ دَپو سۄن تہٕ چٲنۍ، سُہ کَتہِ مانہِ؟ یِتھَے کٲٹھۍ آز دَپو کٲنٛسہِ، اَتھ چھُ جوہر، سُہ کَڑِ خۄدا صٲب نٮ۪بر۔ خبر واریاہ دَپن، تہِ کیٛاہ گوٚو؟ مگر یہِ فرموو رسوٗلِ پاک صلی اللہ علیہ وسلم، جوہر کَڑِ نٮ۪بر، تَتھ بَناوَن ژوٚٹ۔ کیٛاہ بَناوَن؟ یہِ دِن جنتیَس گۄڈٕ کھٮ۪نہٕ خٲطرٕ، مگر سِنۍ روٚستُے کیٛاہ کھیٚیہِ؟ سیُن کیٛاہ أنِس؟ بس گاڈ ہُنٛد کرٛٮ۪ہن ماز۔ کیٛاہ؟ گاڈِ ہُنٛد؟ مگر سمندری گاڈ نہٕ کینٛہہ، سۄ آسہِ اللہ تعالیٰ ہن بنٲومٕژ تورے کۄس تام گاڈ۔ تُہُنٛد کرٛٮ۪ہن ماز نرم کوتاہ آسہِ، ژاپنٕچ مشقت چھَنہٕ کِہیٖنۍ۔ اَتھ ژۄچہِ منٛز کوتاہ مَزٕ یی تٔمِس؟ کائناتَس منٛز یِم نعمژٕ آز تام آسہٕ، تِمَن ہُنٛد مَزٕ آسہِ اَتھ منٛز۔ یوٗتاہ اکرام احترام چھُ کٔمِس؟ روزدَرَس تہٕ بیٚیہِ ییٚمِس جنتیَس۔ اس لیے کوٗشِش کرو انشاءاللہ المستعان کہِ ماہِ رمضانَس روزو کیٛاہ؟ روزدَر۔ لٔگِن ترٛیش، پَتہٕ کیٛاہ گوٚو؟ پَرُس اللہ تعالیٰ بچٲیِن، ییٚمِس پَرُس کانٛہہ دۄہ پھُٹ، اگر سُہ وُمرِ تہِ روزدَر روزِ، سُہ فضیلت ہیٚکٮ۪س نہٕ یِتھ کینٛہہ۔ اس لیے اَسہِ کوٚر ارادٕ انشاءاللہ اعمال تہِ کرو، وقت کرو نہٕ ضایع کینٛہہ۔ پَتہٕ وَنہٕ پیٚیہِ پٮ۪ٹھ 15 مِنٹ، ہوٚتٮ۪ن ہے گرِ دِوان پٔہر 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 نظر، ٹایم پاس کرُن۔ أکۍ ووٚن اَکہِ دۄہ، دوٚپُن، کوٹھ چھُ وٕچھان ترٛےٚ فِلمہٕ ماہِ رمضانَس۔ مےٚ دوٚپ، گوٚوُے کیٛاہ؟ دوٚپُن، نہ حظ، اَتہِ چھُنہٕ بَجنٕے۔ وۄنۍ چھُس بہٕ کران ٹایم پاس، بہٕ چھُس فِلمہ وٕچھان۔ تِمن متعلق فرموو رسول پاک صلی اللہ علیہ وسلم، وکم من صائم لیس لہ من صیامہ الا الجوع۔ واریاہ روزدار آسن تِم، تِم روزن روزدار، مگر بۄچھِ ورٲے آسہِ نہٕ کِہیٖنۍ تِمن حٲصلہ، تِم گٔے یِمے۔ وکم من قائم لیس لہ من قیامہ الا السہر۔ واریاہ شب بیدار آسن تِم، وُنہِ درٛاے محنت تہِ بیٚیہِ نہٕ کِہیٖنۍ۔ کیٛازِ؟ تِمو آسہِ نہٕ خۄداے سٕنٛدِ رضا خٲطرٕ کوٚرمُت کِہیٖنۍ۔ تہٕ سیوٚدُے کتھا، یہِ اوس دۄہس فِلمہٕ وٕچھان تہٕ أمِس کیٛاہ میلہِ؟ لعلکم تتقون گژھِ نہٕ حٲصِل۔ لعلکم تتقون گژھِ تیٚلہِ حٲصِل، ییٚلہِ اِنسان پنُن پان گۄناہو نِش بچایہِ۔ اس لیے کُنُے گژھو، تھکاوٹ آسہِ، گرِ بیٚہمو، آرام کرو، تلاوت کرو اور خوب کثرت سان کرو اللہ، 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 اللہ۔ اکھ پہر تہِ کرو نہٕ ضایع کینٛہہ۔ اَمِکۍ اثرات روزن پوٗرٕ ؤریَس۔ بیٚیہِ چھُ کُنہِ ساتہٕ پروردگار سٕنٛز شان، ماہِ مُبارکہٕ سۭتۍ چھُ پتہٕ زندگی بدلان۔ یِم چیٖز اِنسانس مُشکِل باسان، ہے، بہٕ کتہِ ہٮ۪کہٕ وۄنۍ کٔرِتھ، پتہٕ ہُہ مُشکِلٕے چھُ میون، یوٗت دیٖندار ہٮ۪کہٕ نہٕ بٔنِتھ کینٛہہ، تھوڑا بہت بنہٕ۔ مگر ماہِ رمضان پتہٕ چھُ تٔمِس اللہ تعالیٰ تیُتھ توفیٖق کران عطا، تِژھ قوت چھِ تٔمِس یِوان، تٔمِس چھِ باسان سارے مُشکِل کامہِ سہل تہٕ آسان۔ یہِ چھُ ماہِ مُبارکس برکت تھٲومٕژ اللہ تبارک تعالیٰ۔ اس لیے ماہِ مُبارکس کرو انشاءاللہ قدر۔ یُس ماہِ مُبارکس قدر کرِ تہٕ تٔمِس کرِ پروردگار قدر۔ پتہٕ چھِ اتھ منٛز یِوان تہِ شبِ قدر۔ اور یِمن فرصت آسہِ، کینٛہہ زیادٕ آوریر آسٮ۪کھ نہٕ کِہیٖنۍ، تِم کرن جوٲنی منٛزٕے ارادٕ انشاءاللہ اعتکاف کرو۔ کُنہِ تہِ جایہِ ییٚتٮ۪ن خۄش گژھِ تتٮ۪ن اعتکاف کرو، پتہٕ کرو 24 گٲنٛٹن بناوو ٹایم ٹیبل۔ بلکہِ اوسُس أکِس جایہِ بیان کران ییٚمہِ برونٛٹھ، مےٚ ووٚن تِمن، دوٚپمکھ، ٹایم ٹیبل بنٲیِو۔ کیٛاہ بنٲیِو؟ بالکل أتھۍ دۄہس منٛز۔ کیٛاہ؟ تراویح پرو ییٚتہِ پٮ۪ٹھ یوٚتانٮ۪تھ، تَمہِ پتہٕ کرٕ بہٕ فلٲنۍ کٲم، تَمہِ پتہٕ گوٚو ییٖتِس کالس شۄنٛگُن، تَمہِ پتہٕ وۄتھٕ بہٕ فلٲنۍ وقتہٕ، سحر کھٮ۪مو، فجر نٮ۪ماز پرو، تَمہِ پتہٕ شۄنٛگو ییٖتٮ۪ن گٲنٛٹن۔ تہٕ برابر پَرِ ٹایم ٹیبل اکھ، ییٖژ تلاوت کر، وتہِ وتہِ آسہِ درود شریف پران، وتہِ وتہِ آسہِ استغفار پران، نۄم نۄم کامہِ۔ ٹایم ٹیبل بناونہٕ سۭتۍ چھُ انسانس پتہٕ تَمِچ فکر روزان۔ ییٚلہِ فکر روٗز، انشاءاللہ، بیٚیہِ کرو پتہٕ یہِ ذہنس منٛز کہِ 12 رٮ۪تن چھِنہٕ أسۍ ہٮ۪کان ییٖژ عبادت کٔرِتھ۔ کتہِ چھِ ہٮ۪کان؟ کاہ رٮ۪تھ چھِ گژھان أتھۍ سۭتۍ۔ منٛزٕ نٮ۪ماز چھُٹان، منٛزٕ فجر تہِ چھُٹان، منٛزٕ کیٛاہ تام تہِ۔ اس لیے یِم چھِ کٔژ تام دۄہ، اتھ منٛز اگر کرو ہمت کہِ یۄس پٔتمِس ؤریَس منٛز یۄس کوتٲہی گٔے، سۄ گژھِ سٲرٕے کوتٲہی دوٗر کتھ منٛز؟ یتھ منٛز۔ بیٚیہِ چھُ کوٗشِش کرٕنۍ، وۄنۍ گوٚو کیٛاہ کرو؟ اُمت چھَنہٕ تیار تہِ کِہیٖنۍ، برونٛٹھ ٲسۍ نہٕ حٲفظ کِہیٖنۍ، سٲری ٲسۍ پران مجبوٗری موٗجوٗب الم ترا۔ آز اگر حٲفظ آسہِ، کانٛہہ وَنہِ دَپان، أسۍ چھِنہٕ تیارٕے اَمہِ خٲطرٕ۔ استغفر اللہ، یہِ چھِ سٮ۪ٹھاہ یہِ حظ یہِ خطرناک کَتھ کہِ حافظ کلام اللہ آسہِ میسر، پتہٕ دَپنَس لُکھ، ہے، أسۍ چھِ تھکان، أسۍ پَرو نہٕ۔ اللہ تعالیٰ بچٲیِن۔ ہسپتالَس منٛز کۭتِس کالَس پٮ۪وان کھڑا پتہٕ روزُن؟ تِم مولانا طارق جمیل صٲب فرماوان، مسجد تو بنائی 500 آدمی کے لیے، اس میں تو 10-15 آدمی نماز پڑھتے ہیں، باقی ساری جگہ خالی ہے۔ ہسپتال تو بنایا 50 آدمی کے لیے، اس میں تو 600-700 آدمی آ گئے ہیں۔ اور جیل بنایا 30 آدمی کے لیے، کسی نہ کسی بہانے جیل میں بھی تو 700-800 آدمی ہیں۔ گویا اللہ تعالیٰ بچٲیِن، خدا چھُ فرماوان کہ میری مسجدوں کو تم نے خالی کر دیا، میں جیل بھر دوں گا اور بھر دوں گا کس کو؟ ہسپتالوں میں۔ تو وہاں اتنی مشقت آدمی اٹھاتا ہے اور یہاں 10 منٹ اٹھانے کے لیے، حالانکہ الم ترا والی تراویح اور قرآن پاک والی تراویح میں شاید میرے خیال میں 10 منٹ سے زیادہ فرق، 10-12 منٹ۔ اور کُنہِ جایہِ چھَنہٕ تہِ گژھان فرق کینٛہہ، ہُم تہِ نیران تَمے ساتہٕ، نۄم تہِ نیران تَمے ساتہٕ۔ اس لیے کوٗشِش چھِ کران، اگر کُنہِ جایہِ قرآن پاکٕچ تراویح آسہِ، کٔر کوٗشِش أسۍ بوزہاو قرآن پاک۔ قرآن پاک پرُن تہِ یِتھ کٲٹھۍ سنت چھُ، تِتھ کٲٹھۍ چھُ بوزُن تہِ سنت۔ اور ییٖژاہ تراویح ضروٗری چھِ، تیوٗتاہ ضروٗری چھُ قرآن پاک تہِ اکھ ختم کرُن۔ بہرحال، قرآن پاکُک رٮ۪تھ چھُ یہِ، شہر رمضان الذی انزل فیہ القرآن۔ مسلہٕ مسٲیِل چھُ تۄہہِ تقریٖباً معلوٗمٕے۔ راتھ تہِ اوس حضرت مفتی صٲب دامت برکاتہم، تٔمۍ اوس اخبارس منٛز تِم مسلہٕ مسٲیِل واریاہ لیکھمٕتۍ۔ سُہ چھُ بیٚیہِ اَکہِ لَٹہِ پَرُن گہرٲیی سان۔ تَتھ منٛز تِمو لیوٚکھمُت کہِ انجیکشن اگر کرو، تَمہِ سۭتۍ پھُٹہِ نہٕ روزٕ کِہیٖنۍ، قے اگر یی، تَمہِ سۭتۍ پھُٹہِ نہٕ روزٕ کِہیٖنۍ، ٹوتھ برش اگر کرو، تَمہِ سۭتۍ چھُ روزٕ مکروہ گژھان۔ ہاں، خٲلی برش اگر کرِ کانٛہہ پیسٹ ورٲے، تَتھ آسہِ نہٕ مَزٕ وَزٕ کِہیٖنۍ۔ کیٛازِ اَڑٮ۪ن چھُ آسان اَڑوَن منٛز گوٚمُت سُہ آز سُہ ژۄچہِ پھٔلۍ وۄچہِ پھٔلۍ، تِم چھِنہٕ مِسواک سۭتۍ نیران کینٛہہ، تَمیُک چھُ اِجازت۔ یِتھَے کٲٹھۍ چھِ واریاہ مسلہٕ لیکھمٕتۍ حضرت مفتی صٲبو تَتھ منٛز۔ تَتھ دِمو بیٚیہِ اَکہِ لَٹہِ نظر راتھ کِس پیپرَس، تہٕ تَتھ منٛز چھِ مسٲیِل تہِ لیکھمٕتۍ تِمو واریاہ۔ تِم کَرو اَکہِ لَٹہِ بیٚیہِ مستحضر۔ یِتھَے کٲٹھۍ چھُ اعتکاف۔ واریاہ لُکھ چھِ اعتکاف کران، مگر تِمن چھُ آسان گۄڈٕنِکۍ دۄہے اعتکاف پھُٹمُت۔ کَمہِ دۄہ؟ مثلاً سُہ چھُ یِوان، سُہ چھُ کران کٲم حظ، حمامس منٛز کھٮ۪وان بتہٕ۔ سُہ چھُ دَپان، حمام تہِ گوٚو مٔشیٖدٕے، دیٖن چھُنہٕ یوٗت تنٛگ۔ حالانکہ یہِ گژھِ زانُن کہِ حمام چھُ خارجِ مسجد۔ کیٛاہ چھُ؟ سانہِ ٲسۍ پرٛانہِ زمانہٕ، واریاہ کال برونٛٹھ ٲس سانہِ اکھا، پروردگار کٔرِنۍ مغفرت، سُہ گُزریو، سُہ اوس آسان اعتکافس تہٕ دۄہس اوس گژھان تیٖر رچھنہِ۔ کیٛازِ؟ تٔمِس اوس نہٕ یہِ تہِ پتہ کینٛہہ کہِ مےٚ چھا تیٖر رچھُن کِنہٕ نہٕ۔ دوستو، وٕنکیٚس چھُ اللہ تعالیٰ ہن علمُک گاش دیُتمُت، جایہِ جایہِ چھِ علماء کرام کِتاب تہِ مُطالعہ تہِ چھِ کران، تَتھ منٛز وٕچھ اعتکافٕکۍ مسٲیِل کیٛاہ کیٛاہ چھِ، کٕمو چیٖزو چھُ اعتکاف فٲسِد گژھان۔ اس لیے ماہِ مبارک چھُ انشاءاللہ آز مغرب پٮ۪ٹھٕے آسہِ شروع، تہٕ تراویح شوق ذوق سان۔ ہاں، مشقتٕچ کٲم اگر آسہِ، کرو نہٕ کینٛہہ سۄ مشقتٕچ کٲم۔ حدیث پاکس منٛز تہِ چھُ پننٮ۪ن ماتحتن پٮ۪ٹھ نسا ترٛٲیزیو نہٕ زیادٕ بار کینٛہہ۔ اور دوٚیمٮ۪ن لفظن منٛز چھُ یہِ تہِ پانہٕ تہِ کٔرۍزیو نہٕ زیادٕ مشقت کِہیٖنۍ۔ سٲنۍ مشایخ ٲسۍ پرٛٲنۍ، تِم ٲسۍ کران کٲم، تِم ٲسۍ 11 رٮ۪تن کٲم کران، پتہٕ ٲسۍ دپان، بھائی، یہِ رٮ۪تھ گوٚو کمہِ خٲطرٕ؟ عبادتہٕ خٲطرٕ۔ یِتھ کٲٹھۍ حظ سیٖزن آسان، ایکسکرشن سیٖزن، تَمہِ دۄہ چھُ پڑھائی ہُنٛد دۄہ ترٛاوان تٔتھی، گژھان چھِ ایکسکرشن، کانٛہہ ہیٚکہِ نہٕ رُکاوٹٕے کٔرِتھ، بھائی، سیٖزن تو ہے۔ اس لیے عربی مدارسن منٛز چھِ توے چھُٹی گژھان ماہِ رمضانس، کوئی پڑھنا پڑھانا نہیں، خطوط وطوط تہِ نہٕ لیکھٕنۍ کِہیٖنۍ۔ کیا بھائی، یہ تو کیا، کون سا مہینہ؟ یہ عبادت کا مہینہ ہے۔ نبی کریم صٲب ٲسۍ کٲشِر پٲٹھۍ یَتھ وَنو ہَلہِ گنٛڈُن، برابر ہوٚل گنٛڈان، یہِ چھُ رِوایتَن منٛز آمُت۔ وأيقظ أهله۔ اہل عیالَس تہِ ٲسۍ کران کیٛاہ؟ بیدار، نسا آز کٔرِو کینٛژھا، خاص طور سے ٲخری 10 دۄہَن منٛز۔ اگر پوٗرٕ راتَس ٲخری 10 دۄہَن اِنسان ہیٚکہِ نہٕ ہُشیار روٗزِتھ کِہیٖنۍ، مگر گٲنٛٹہٕ ڈوٚڈ گٲنٛٹہٕ گژھِ کینٛہہ نتہٕ کینٛہہ گُزارُن تَتھ منٛز۔ اس لیے انشاءاللہ اَسہِ ساروی کوٚر ارادٕ، ہاں؟ پوٗرٕ پابندی کرو، اعمالن ہٕنٛز پابندی کرو، وقت کرو نہٕ بالکل ضایع کِہیٖنۍ۔ یہِ زٲنِتھ کہِ یوٗز چھِ أسۍ زِندٕ، چھَنہٕ پتہ کہِ آیندٕ آسوا کِنہٕ نہ آسو، کَس چھِ پتہ۔ ماہِ مُبارکس منٛز چھِ شبِ قدر تہِ آسان، تَمِچ تلاش تہِ کرو۔ یہِ ترغیب دِمو پننٮ۪ن گرس منٛز یِم باقٕے حضرات آسن، تِمن دِمو ترغیب۔ تہٕ بیٚیہِ کھوژِ اِنسان تَتھ بد دُعاہَس گژھِ نہٕ مُبتلا گژھُن کینٛہہ تَتھ منٛز۔ سُہ چھِ رِوایت تۄہہِ معلوٗمٕے۔ حضرت شیخ زکریا علیہ رحمہ، اللہ تعالیٰ کٔرِنۍ تِہِنٛدۍ درجات بُلند، تِمو کۭژاہ آسٲنی کٔر، فضائل رمضان لیٚچھِکھ، تِم سارے رِوایتہٕ أنِکھ جمع کٔرِتھ۔ آز چھُ اکھ عام اِنسان تہِ ہٮ۪کان آرام سان تِم رِوایتہٕ پٔرِتھ تہِ، تہٕ أمِس چھِ تعلیٖم تہِ کران قۄدرٔتی جماعتس منٛز۔ سۄ رِوایت چھِ تۄہہِ معلوٗمٕے، یَتھ پٮ۪ٹھ تِمو ترٛےٚ بد دُعا کرے۔ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ تھوٚوُکھ پایہِ مُبارک تہٕ آمیٖن کوٚرُکھ، دوٚیمِس پٮ۪ٹھ تہِ آمیٖن، ترٛیٚیمِس پٮ۪ٹھ تہِ۔ پتہٕ کوٚر صاحب صٲبو عرض خطبہٕ پتہٕ، حضرت، تۄہہِ کیٛازِ کوٚروٕ آمیٖن؟ فرموس، آمیٖن کوٚرُم اَمہِ موٗجوٗب کہِ جبریٖل امیٖن علیہ الصلوۃ والسلام اوس دُعا منٛگان۔ أکِس رِوایتس منٛز تِموٕے فرموس، تُہۍ کٔرِو حظ آمیٖن، نتہٕ کرِ ہن نہٕ حضرت بظٲہِر آمیٖن کینٛہہ۔ کیٛازِ بد دُعاہس کُس کرِ آمیٖن؟ پتہٕ فرمووُکھ یہِ کہِ برباد تہٕ تباہ گٔژھِنۍ سُہ اِنسان، ماہِ مُبارک آو، تٔمۍ کٔر نہٕ تتھ قدر کینٛہہ۔ ییٚلہِ وۄنۍ ماہِ مُبارک بد دُعا لگہِ، اللہ تعالیٰ بچٲیِن، باسان چھُ قرآن پاکُک بد دُعا تہٕ ماہِ مُبارکُک بد دُعا چھُ نعوذ باللہ من ذالک لوٚگمُت اُمتس۔ کیٛازِ واریاہن جاین چھُ وُچھمُت پانہٕ تہِ، تتہِ چھُ کھُلم کھُلا کھاہس منٛز بتہٕ نِوان حظ دۄہلہِ، بتہٕ ڈاکٕر نِوان اصل پٲٹھۍ حظ، سیوٚد پٲٹھۍ۔ گرٛین چھُنہٕ کانٛہہ، دَپان، ہے، أسۍ ہے نٮ۪نٛدٕ کران چھِ، أسۍ کیٛاہ کرو؟ اَڑٮ۪ن ہے، اَسہِ ہے دانہِ چھُنہ لونُن۔ نعوذ باللہ من ذالک۔ گویا کہِ خۄداے سُنٛد حُکُم چھُ یِوان کیٛاہ؟ کھُلم کھُلا پھُٹراونہٕ۔ ییٚلہِ عام گۄناہ گژھِ، عام نافرمٲنی، سزا چھُ پتہٕ یِوان عام۔ کِتابن منٛز چھُ لیکھِتھ، اگر کٲنٛسہِ اجازت تہِ آسہِ شریعتن دیُتمُت، مثلاً دۄد چاناوان واجِنۍ خاتوٗن آسہِ، یا ییٚمِس خاتوٗنہِ اجازت چھُ روزدر نہ روزنُک، تٔمِس چھُکھ لیوٚکھمُت، سُہ ہسا گژھِ ژوٗرِ ژوٗرِ کھیوٚن۔ کیٛاہ؟ تاکہِ پتہ گژھِ نہٕ لگٕنۍ کٲنٛسے کہِ یہِ چھُ کھٮ۪وان یہِ۔ تہٕ وۄنۍ ییٚلہِ کھُلم کھُلٕے کھٮ۪ن، تہٕ دوٚیِم بد دُعا کوٚرُکھ، ییٚمِس برونٛٹھ کنہِ رسول اکرم صلی اللہ علیہ وسلم نامہِ مُبارک یی ہٮ۪نہٕ اور تٔمۍ پوٚر نہٕ درود شریف کینٛہہ، ترٛیٚیِم فرمووُکھ، ییٚمِس